مےٚ حظ چھِ اوپن ہارٹ سرجری آمٕژ 2002 منٛز۔ بہٕ حظ چھُس زبردست مُصیٖبتس لٔگِتھ، بہٕ حظ چھُس نہٕ ہٮ۪کان وقتی طور موٚزوٗرۍ تہِ کٔرِتھ کِہیٖنۍ۔ بہٕ لٔگِتھ، بہٕ حظ چھُس ہٮ۪وان خودکُشی کَرٕنۍ، مےٚ حظ چھُ بَچَس کُن نظر تھاوُن، بہٕ حظ چھُس نہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ السلام علیکم، بہٕ حظ چھُس گُزٲرِش کران، مےٚ حظ کٔرۍ پٔتِم 4 ؤری شیڈَس منٛز زِندگی گُزاران، مےٚ نہ حظ چھَنہٕ کانٛہہ صوٗرتھٕے۔ بہٕ حظ چھُس اپیٖل کران کہِ مےٚ کٔرِو مدد۔ مےٚ حظ چھِ اوپن ہارٹ سرجری آمٕژ 2002 منٛز۔ بہٕ حظ چھُس زبردست مُصیٖبتس لٔگِتھ، بہٕ حظ چھُس نہٕ ہٮ۪کان وقتی طور موٚزوٗرۍ تہِ کٔرِتھ کِہیٖنۍ۔ مےٚ حظ چھِ وقتی طور پھل تہِ لگان۔ بیٚیہِ ییٚلہِ حظ گرٕ چھُس اژان عیالس منٛز، شامس چھُنہٕ آسان کِہیٖنۍ۔ بہٕ حظ چھُس ہٮ۪وان خودکُشی کَرٕنۍ۔ بہٕ حظ چھُس دَپان بہٕ کِتھ کٔنۍ آسہٕ، مےٚ حظ چھُ پٮ۪وان اَتہِ بَچَس کُن نظر، بہٕ نہ حظ چھُس نہٕ ہٮ۪کان اَتٮ۪تھ یہِ کٔرِتھ کِہیٖنۍ۔ بہٕ حظ چھُس تمامَن یِمَن مُسلمان بایَن گُزٲرِش کران کہِ مےٚ کٔرِو سا ہیلپ کہِ بہٕ نیرٕ ہا ییٚمہِ مُصیٖبت پٮ۪ٹھ۔ مےٚ حظ چھِ، یہِ حظ گٔے 1000 رۄپیہِ ٹِکٹ سعودِچ، یہِ حظ گٔے ڈِسچارٕج، یِم حظ گٔے چِٹھِ۔ یہِ حظ گٔے بیٛاکھ دَوہٕچ۔ بہٕ حظ چھُس گُزٲرِش کران کہِ مےٚ کٔرِو ہیلپ خۄداے سٕنٛدِ طرفہٕ، بہٕ نیرٕ ہا ییٚمہِ مُصیٖبت پٮ۪ٹھ۔ مےٚ حظ چھِنہٕ کانٛہہ صوٗرتھٕے۔ تُہۍ یِیِو حظ، تُہۍ أژِو حظ اَندَر، تُہۍ وٕچھِو حظ میٛٲنۍ حالات کَم چھِ۔ بہٕ حظ چھُس زبردست مُصیٖبتس لٔگِتھ، بہٕ حظ چھُس ہٮ۪وان خودکُشی کَرٕنۍ، مےٚ حظ چھُ بَچَس کُن نظر تھاوُن، بہٕ حظ چھُس نہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ مےٚ حظ چھِ زبردست مُشکِلات، تُہۍ یِیِو حظ، تُہۍ أژِو حظ اَندَر۔ وٕچھِو حظ کَم مُصیٖبت چھِ، بہٕ حظ چھُس زبردست مُصیٖبتس لٔگِتھ۔ مےٚ حظ چھِ، یَتھ منٛز حظ چھُس بہٕ رَنان کران۔ وٕچھِو، دِیِو حظ نظر۔ بہٕ حظ چھُس زبردست مُشکِلاتَس لٔگِتھ۔ مےٚ حظ چھَنہٕ کانٛہہ صوٗرتھٕے۔ ییٚلہِ حظ وَندٕ چھُ واتان، بہٕ حظ چھُس مُصیٖبتَس لٔگِتھ۔ بہٕ حظ چھُس مُصیٖبتَس لَگان، ییٚلہِ وَندٕ چھُ اَژان۔ ییٚلہِ شیٖن چھُ پٮ۪وان، بہٕ حظ چھُس دَپان، بہٕ ژَلہٕ ہا کُن کُن۔ یہِ حظ چھُ کِچَن مےٚ، یَتھ منٛز حظ چھُس بہٕ رَنان کَران، یَتھ منٛز حظ چھُس بہٕ شۄنٛگان۔ آز چھُ بوٚڑ مُصیٖبت۔ خۄداے سٕنٛدِ طرفہٕ کٔرۍتو کینٛہہ مدد۔ بہٕ حظ چھُس ہٮ۪وان خودکُشی کَرٕنۍ، بہٕ حظ چھُس نہٕ ہٮ۪کان کٔرِتھ، مےٚ حظ چھُ بَچَس کُن نظر پٮ۪وان۔ بہٕ حظ چھُ اوپن ہارٹ سرجری آمٕژ۔ بہٕ حظ چھُس تمامَن اپیٖل کَران کہِ مےٚ کٔرِو ہیلپ خۄداے سٕنٛدِ طرفہٕ۔ وٕچھ حظ، دِیِو حظ نظر۔ یَتھ حظ گٔے مےٚ 4 ؤری برابر شیڈَس منٛز بَسان، برابر حظ گٔے 4 ؤری۔ بہٕ حظ چھُس گیٖر گوٚمُت، مےٚ حظ چھَنہٕ کانٛہہ حالاتٕے، بہٕ کیٛاہ لَمہٕ ہا برٛونٛہہ۔ ییٚلہِ حظ بہٕ ژَلنہِ چھُس ہٮ۪وان، پَتہٕ حظ چھُنہٕ کٕہٕنۍ دِوان اَندَر اَژنہٕ۔ دَپان، اَسہِ چھِ پانَس جاے، أسۍ کیٛاہ کَرو أسۍ ژےٚ؟ بہٕ حظ چھُس خۄداے سٕنٛدِ طرفہٕ کٔرۍتو کینٛہہ مدد۔ بہٕ حظ چھُس زبردست مُشکِلاتَس منٛز۔ بہٕ حظ چھُس اپیٖل کران یِمَن پنٛنٮ۪ن یِمَن مُسلمان بایَن، مےٚ کٔرِو مدد، بہٕ نیرٕ ہا ییٚمہِ مُشکِلات منٛز۔ بہٕ حظ چھُس زبردست گیٖر گوٚمُت۔ مےٚ حظ چھِ 30 وُہُر بَچہِ، بیٚیہِ حظ چھِ خانٛدارِنۍ۔ أسۍ حظ چھِ اَڈلیٚکۍ۔ تٔمِس حظ چھِ کۄٹھِ سرجری لیٚچھمٕژ ڈاکٹر صٲبَن، بہٕ حظ چھُس نہٕ ہٮ۪کان سۄ تہِ کٔرِتھ کِہیٖنۍ۔ کَرٕ کَپٲرۍ، نِمَن کوٚت، تھاوَن کَتہِ؟ بہٕ حظ چھُس اپیٖل کران کہِ مےٚ کٔرِو ہیلپ۔